السلام علیکم ورحمۃ اللہ۔ اُمید چھِ سٲری آسن ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحت و سلامت۔ ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شِیَر، یہِ گژھِ پرٛٮ۪تھ أکِس مُسلمان بٲیِس تام یہِ ویٖڈیو واتُن۔ ویٖڈیو بناوہو نہٕ کینٛہہ تہٕ مگر آز چھُ سوشَل میٖڈیاہَس پٮ۪ٹھ تِم تِم کَتھٕ بوزان، تہِ تہِ بوزان آز موبایلَس منٛز۔ پَتہٕ چھِ اِنسانَس ییٚلہِ بوزان چھِنہ کُنہِ دیٖنَس خلاف اِنسان کانٛہہ کُنہِ جایہِ کینٛہہ غلط کَتھ چَلان، پَتہٕ چھِنہٕ اِنسانَس برداش گژھان کِہیٖنۍ، نَتہٕ بَناوہو نہٕ ویٖڈیو کینٛہہ۔ أزیُک ویٖڈیو چھُ مےٚ پرٛٮ۪تھ أکِس مُسلمان بٲیِس تام۔ ویٖڈیو وٕچھزیو پوٗرٕ، ویٖڈیو کٔرۍزیو شِیَر اگر تۄہہِ باسیو یہِ مےٚ ؤنۍ ٹھیٖک کَتھ۔ سندیٖپ ماوَس یُس بَٹ چھُ، تٔمِس تہِ غلام رسول حامی صٲب یُس اَسہِ مولانا چھُ، تِمَن چھُ پانہٕ ؤنۍ واریاہ آز وٕنکیٚنَس سوشَل میٖڈیاہَس پٮ۪ٹھ لَڑٲے چَلان۔ یہِ پوٚز چھا اَپُز چھا، تہِ زانہِ رب الکریٖم، بیٚیہِ زانَن تِم۔ أسۍ ہٮ۪کو نہٕ تَتھ منٛز کَتھ ؤنِتھ کِہیٖنۍ، غلط کُس چھُ تہٕ صحیح کُس چھُ۔ مگر کَتھ چھِ مےٚ آز کَرٕنۍ پرٛٮ۪تھ أکِس مولوِیَس پٮ۪ٹھ، پرٛٮ۪تھ أکِس مُسلمانَس پٮ۪ٹھ۔ اَکھ اہلِ حدیث مولوی چھُ اوترٕ لیکھان، ڈاکٹر غلام حسن، اَصٕل گوٚو تٔمِس، ٹھیٖک گوٚو تٔمِس، گُڈ جواب، اَصٕل چھُ۔ بیٛاکھ مولوی چھُ لیکھان تٔمِس، ہے، تٔمِس سۭتۍ ہسا گوٚو غلط۔ بیٛاکھ وَنان کیٛاہ تام۔ مگر ایٹ لیٖسٹ یہِ چھُ أکِس سٲنِس دیٖنَس پٮ۪ٹھ وٕنکیٚنَس کَتھ، سٲنِس مذہبَس پٮ۪ٹھ وٕنکیٚنَس کَتھ۔ غلام رسول حامی صٲب اگر اَصٕل چھا خراب چھا، سندیٖپ ماوَس پَزِ گژھُن قانوٗنَس نِش، تٔمِس سۭتۍ، تٔمِس پٮ۪ٹھ خلاف کاروٲیی کَرٕنۍ، تَمہِ حِساب تٔمِس سۭتۍ سُہ غلط چھا ٹھیٖک چھا، سُہ زانہِ قانوٗن تہٕ سُہ۔ أسۍ وَنو نہٕ سُہ غلط چھا ٹھیٖک چھا، تہِ زانہِ رب الکریٖم۔ مگر یُس سُہ وٕنکیٚنَس سوشَل میٖڈیاہَس پٮ۪ٹھ چھِ وَنان، اِدارٕ ہسا چھِ چَلان گورمٮ۪نٛٹ لینٛڈ پٮ۪ٹھ، یِتھ پٲٹھۍ ہسا چَلان۔ مےٚ ؤنۍ تو تُہۍ اَکھ أکِس سوالَس جواب، کوٚمٮ۪نٛٹَس منٛز ؤنۍزیو یہِ، شِیَر تہِ کٔرۍزیو ویٖڈیو، أتی ؤنۍزیو۔ ییٚتہِ چھُ بۄنہٕ کَنہِ سٲنِس اَنٛدَس منٛز اَتھ لگ بگ چھِ لگ بگ 30، کیٛاہ چھِ اَتھ وَنان، گام بَسان گورمٮ۪نٛٹ لینٛڈ پٮ۪ٹھ، چاہے شیعہ برادری ہُنٛد چھا، چاہے سُہ سُنی برادری ہُنٛد چھا، تِہِنٛدۍ اِدارٕ، تِہِنٛدۍ مسجد شریٖف، تِہِنٛدۍ عالِ اسلام، سٲری چھِ تِم تہِ چَلان گورمٮ۪نٛٹ لینٛڈ پٮ۪ٹھٕے۔ تیٚلہِ چھِ وٕنکیٚس 100 وٲرۍ مَردٕ تِمَن صُبحَس نٮ۪بَر کَڑٕنۍ تَمہِ منٛز اَتھ، تِمَن وَنُن، یہِ ہسا چھُ گورمٮ۪نٛٹ لینٛڈ پٮ۪ٹھ چَلان۔ کَتھ چھِ مےٚ اَتھ پٮ۪ٹھ کَرٕنۍ، ہُتھ پٮ۪ٹھ چھَنہٕ مےٚ کَتھ کَرٕنۍ۔ سُہ غلط چھا، وٕچھ سا، تِم چھِ تٔمِس ویٖڈیوَس کھالان، زَنٮ۪ن سۭتۍ کَتھ کَران، کیٛاہ تام، کیٛاہ تام، سُہ گوٚو تِمَن پانہٕ ؤنۍ۔ اگر تٔمِس آسہِ کَرُن کینٛہہ، سُہ گژھِ۔ اگر تِمَن کُنہِ تہِ منٛز باسان چھُ سُہ غلط چھا، ٹھیٖک چھا، تٔمِس پَزِ نا قانوٗنُک سہارٕ نیُن تَتھ۔ سُہ گوٚو تٔمِس تہٕ تٔمِس کیٛاہ کَرِ۔ مگر شرم چھُ اَسہِ مُسلمانَن خٲطرٕ، یِم تٔمِس لیکھان چھِ گُڈ جواب۔ یہِ ما چھِ وٕنکیٚنَس، اگر أمِس مولوِیَس سۭتۍ گوٚو، صُبحَس گژھِ بیٚکِس مولوِیَس سۭتۍ تہِ۔ چاہے سُہ اہلِ حدیث آسہِ، دیوبند آسہِ، کُس آسہِ، صُبحَس گژھِ تۄہہِ سۭتۍ۔ ییٚلہِ تُہۍ لیکھِو ییٚمِس گُڈ جواب، سُہ لیکھِو تۄہہِ گُڈ جواب۔ نہ، ایٹ لیٖسٹ یہِ چھِ سٲنِس دیٖنٕچ کَتھ۔ ییٚمہِ ساتہٕ تُہۍ اَکھ أکِس پٮ۪ٹھ تۄہہِ مِثال کے طور بروسہٕ روٗدوٕ نہٕ کِہیٖنۍ، تۄہہِ اَکھ أکِس ووٚنوٕ یِتھ پٲٹھۍ غلط چھُ ہُہ یا تہِ، نتیٖجہٕ تُہۍ چھِو سانہِ کَلٕکۍ تاج سٲری۔ ییٚلہِ تۄہہِ کوٚروٕ اَکھ أکِس سۭتۍ غلط، تہٕ اَکھ لوکَل اِنسان کیٛاہ کَرِ؟ کَتھ بوٗزِو میٛٲنۍ، غور سان بوٗزِو میٛٲنۍ کَتھ۔ یہِ چھِ اَکھ مِثال تۄہہِ خٲطرٕ، پرٛٮ۪تھ أکِس مُسلمانَس خٲطرٕ۔ پَتہٕ ؤنۍزیو مےٚ تۄہہِ غلط ووٚنتھا، ژےٚ ٹھیٖک ووٚنتھا۔ ییٚمہِ ساتہٕ چاہے حکوٗمت نیشنَلٕچ ٲس، PDP یِچ ٲس یا کُنِچ ٲس حکوٗمت، یِمَن اوس، اَسہِ اوس پَنٕنۍ سٹیٹ ہُڈ پانَس نِش، یِمَن نِش۔ تَمہِ ساتہٕ کٔر نہٕ یِمو تَتھ رٲچھ کِہیٖنۍ۔ سُہ نیوٗکھ اَسہِ اَتھ منٛز۔ وٕنکیٚنَس چھِ تِمَے اَسہِ یِوان، اَسہِ دِیِو سا تُہۍ ووٹ، أسۍ ہسا اَنو سٹیٹ ہُڈ واپَس۔ ییٚمہِ ساتہٕ اَتھَس منٛز اوس، تَمہِ ساتہٕ توٚج نہٕ تِمَن رٲچھ کَرٕنۍ کِہیٖنۍ۔ آز چھِ تِم وَنان، اَسہِ دِیِو سا ووٹ، أسۍ ہسا اَنو واپَس۔ مےٚ ؤنۍ تو تُہۍ خۄدا را اَکھ کَتھا، ییٚمہِ ساتہٕ تُہۍ سٹیٹ ہُڈ اَتھ منٛز نِیِو، تۄہہِ تھایہِ ہا بنٛد تہِ تَمہِ وِزِ۔ گوٚو، تۄہہِ چھُنہٕ وٕنکیٚس کِہیٖنۍ، تۄہہِ چھُو وٕنکیٚس کینٛہہ تہِ ہٮ۪کان تِم کٔرِتھ، تِمَن چھُ گۄڈٕ پٮ۪وان باقیَن پرٛژھ گٲر کَرٕنۍ، اَدٕ چھِ تِم کانٛہہ کٲم ہٮ۪کان کٔرِتھ۔ یِہوٚے مِثال چھُ تۄہہِ خٲطرٕ۔ اَکھ دۄہ واتہِ، یِتھ پٲٹھۍ اَکھ أکِس مولوی گُڈ جواب لیکھان، یِتھ پٲٹھۍ لیکھ، اَکھ دۄہ واتہِ یہِ تہِ، یہِ تھٲیزیو تُہۍ میٛٲنۍ کَتھ یاد، تۄہہِ تہِ گژھِ یی۔ تۄہہِ تہِ چھُو تَمہِ ساتہٕ، ییٚمہِ ساتہٕ اَسہِ کُنہِ جایہِ اِدارَس منٛز آسہِ گژھُن، کُنہِ جایہِ نٮ۪ماز پَرنہِ آسہِ گژھُن، اَسہِ تہِ چھُ کٲنٛسہِ پَتہٕ اِجازت ہیوٚن۔ نتیٖجہٕ یِہوٚے، یُس اَکھ أکِس۔ مہربٲنی کٔرِتھ میٛٲنۍ گُزٲرِش چھِ پرٛٮ۪تھ أکِس مُسلمان بٲیِس، کَتھ بوٗزِو غور و فِکرو سان۔ پانہٕ ؤنۍ کنٹرویرسی چھِ چلان غلام رسول حامی صٲبَس تہٕ یِمَن، تِم کَرَن پانہٕ ؤنۍ، بہٕ چھُس تِمَن گُزٲرِش کَران، تُہۍ گٔژھِو سا قانوٗنَس۔ اگر تۄہہِ غلطی اَکھ أکِس، ہُمِس چھِ غلطی یا ییٚمِس چھِ غلطی، تُہۍ گٔژھِو سا قانوٗنَے اَمہِ خٲطرٕ چھِ۔ پَتہٕ چھِ تِم قانوٗنَس تام پوٚز کُس آسہِ، اَپُز کُس آسہِ، تٔمِس دی تَمے حِساب سزا، تَمے حِساب دِن سُہ دی جواب۔ کیٛازِ أسۍ دِمو نہٕ ساتھ، نہ وَنو أسۍ ہُہ چھُ غلط، نہ وَنو أسۍ یہِ چھُ غلط۔ مگر ایٹ لیٖسٹ تُہۍ ؤنِو، اَکھ أکِس چھِو تُہۍ وَنان، مِثال کے طور، اہلِ حدیث مولوی اوس اوترٕ اَکھ وَنان، ییٚمِس سُہ زیوٗٹھ مَس چھُ، مےٚ چھَنہٕ پَتہ تٔمۍ سُنٛد ناو کیٛاہ چھُ، سُہ اوس وَنان، حامی صاحب کے ساتھ ٹھیٖک ہوا، اچھا ہوا۔ مگر یہِ چھا أکِس، اَکھ مولانا اگر أکِس وَنہِ ژےٚ سۭتۍ گوٚو ٹھیٖک، بیٛاکھ مولانا وَنہِ بیٚکِس ژےٚ سۭتۍ گوٚو ٹھیٖک۔ اچھا، صُبحَس واتہِ یِہوٚے مولانا، ییٚمہِ ساتہٕ صُبحَس اہلِ حدیث مولوِیَس یہِ وَنہِ تٔمِس تہِ ٹھیٖک، ہُمِس تہِ وَنہِ ٹھیٖک۔ اَکھ کَتھ پیٚیہِ مےٚ یاد، اوترٕ اوس وَنان یہِ مُشتاق احمد ویٖری صٲب، سُہ چھُ زبردست سون مولوی، سانہِ کَلُک تاج چھُ سُہ۔ سُہ اوس اوترٕ وَنان، ویٖڈیوَس أکِس پٮ۪ٹھ بوٗز مےٚ لۄکٹُے کِلِک اَکھ تَمِچ۔ دوٚپُن، مےٚ ہسا آو نفر اَکھ، تٔمِس ووٚن مےٚ، بَتہٕ پھوٚلہ کھیٚیہِ زِ مےٚ نِش ییٚتی۔ تٔمۍ ووٚن، دوٚپُن، ہے، بہٕ اوسُس فلٲنۍ جایہِ، مےٚ کھیٚیہِ تٔہَر اَڑٕ وَتہِ۔ دوٚپ، مےٚ کوٚرمَس جوکٕے، ہسی مذاق کوٚرمَس پنٛنہِ جایہِ۔ دوٚپمَس، اَدٕ مےٚ خٲطرٕ تہِ أنۍ زِ أڑ رَژھا، بہٕ تہِ کھٮ۪مہٕ ہا۔ دوٚپُن، تٔمۍ اوس مےٚ ویٖڈیو کِلِک تھٲومٕژ لٲگِتھ، تٔمۍ کوٚر سوشَل میٖڈیا سُے اَپلوڈ۔ مےٚ اوس تٔمِس پَنٕنۍ پٲٹھۍ لول محبت سان ہسی مذاق کران، تٔمۍ کوٚر سوشَل میٖڈیاہَس پٮ۪ٹھ اَپلوڈ۔ سُے چھا مُسلمٲنیت؟ سُے چھا اِنسٲنیت؟ ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شِیَر پرٛٮ۪تھ أکِس مُسلمان بٲیِس تانۍ۔ مہربٲنی کٔرِتھ، چاہے کانٛہہ غلط کَرِ، اَصٕل کَرِ، تٔمِس چھُ قانوٗنُک سہارٕ نیُن۔ سُہ ہیٚکہِ قانوٗن دٲیرَس منٛز، یُس غلط کَرِ، سُہ دِیہِ تَمیُک سزا پانہٕ۔ مگر یہِ تُہۍ پانہٕ ؤنۍ یہِ چھُو نہ کَران اَکھ أکِس گُڈ جواب یا ہُتھ پٲٹھۍ، یہِ چھُ سراسر غلط۔ مہربٲنی کٔرِتھ ویٖڈیو کٔرِو پرٛٮ۪تھ أکِس مُسلمان بٲیِس نِش شِیَر۔ یہِ مہٕ کٔرِو کِہیٖنۍ۔ أسۍ چھِ اَکھ أکِس سۭتۍ مُسلمان بٲے، چاہے ہیوٚنٛد، مُسلمان، سِکھ چھِ، أسۍ چھِ سٲری اَکھ أکِس بٲے پانہٕ ؤنۍ۔ اَسہِ پَزِ نہٕ کٲنٛسہِ سۭتۍ پَزِ غلط کَرُن۔ مگر یہِ مہٕ کٔرِو پنٛنِس دیٖنَس خلاف۔ یہِ تُہۍ گُڈ جواب چھُ لیکھان، یہِ غلط چھُ لیکھان، یہِ چھُ تُہۍ أکِس پنٛنِس دیٖنَس پٮ۪ٹھ اَکھ غلط کوٚمٮ۪نٛٹ لیکھان۔ یہِ تھٲیزیو میٛٲنۍ کَتھ یاد۔ باقٕے اللہ تعالیٰ تھٲینو صحت و سلامت۔ السلام علیکم۔